وٕچھِو عاشق کَتھ چھِ وَنان، عاشق کٔمِس، عاشقِ رسول کٔمِس چھِ وَنان۔ وَنو نہ پٔزۍ پٲٹھۍ عاشق کٔمِس چھِ وَنان۔ ییٚلہِ اعلیٰ حضرت فاضلِ بریلوی رحمتہ اللہ علیہ ییٚلہِ مدیٖنَس منٛز گٔے نا، اور مدیٖنَس منٛز ژاوُکھ تَلہٕ پایہِ مُبارکَن کوٚنٛڈ۔ اللہ۔ اور یہِ کوٚنٛڈ کوٚرُکھ نٮ۪بر، روٚٹُکھ اَتھَس کٮ۪تھ اور ووٚدُکھ۔ اللہ اکبر۔ أتی لیوٚکھُکھ شعر۔ کیٛاہ لیوٚکھُکھ؟ اے خارِ شہرۂ مدینہ، پاؤں سے کیا کام تجھے، آ میری جاں آ، دل میں ہے رستہ تیرا۔ اے مدیٖنہٕ کہِ کنڈِ، چٲنۍ جاے چھَنہٕ کھۄرن تلہٕ کنہِ کینٛہہ، چٲنۍ جاے چھِ سیٖنس منٛز۔ آ، یِمے گٔے عاشقِ رسول، یِم مدیٖنہٕ کٮ۪ن کنڈٮ۪ن تہِ چھِ ادب کران۔ یِمے گٔے، لہذا یِمے گٔے عاشق علمدارِ مُلکِ کشمیٖرن شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ۔ دوٚپُن، عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄن زن پرٛزلٮ۪س پننُے پان، عشقُن دود یتھ وٲنٛجہِ سنے، سُہ یوٚت واتی لامکان۔ لہذا عاشق چھِ ونان یِمے۔ اَسہِ کیٛاہ چھُ مدیٖنُک ادب کیٛاہ چھُ؟ تتہِ کُس تاج، تتہِ کُس چھُ بِہِتھ؟ تتہِ کُس پایہِ بوٚڑ نبی چھُ بِہِتھ؟ لہذا یِم ٲس عاشقنٕے ٲس أہٕنٛز قدر۔ لہذا تُہۍ وٕچھِو اعلیٰ حضرت کیٛاہ چھِ ونان، اے خارِ شہرۂ مدینہ۔ تُہۍ وٕچھِو یِم ٲسۍ مدیٖنہٕ کِس کٔنٛڈِس سۭتۍ تہِ پیار کران۔ لہذا عاشقِ رسول ونان یِمنٕے۔